تہٕ نمبر 3 چھِ یِہنٛدِ خٲطرٕ بڑٕ مبارک بٲدی ہٕنٛز کتھ یہِ کہِ یِم چھِ مرکزی ادارے سعودت الاولیہٕکۍ وٕنکٮ۪ن اُستاد تہِ۔ سبحان اللہ۔ سبحان اللہ۔ اس لیے دِمہٕ بہٕ نعرٕ زٕ تہٕ بہٕ دِمہٕ امہِ پتہٕ عادل صٲبس کُن مایِک۔ نعرۂ تکبیر۔ اللہ اکبر۔ اتھ دۄنوَے تھوٚد تُلِتھ۔ نعرۂ تکبیر۔ اللہ اکبر۔ نعرۂ تکبیر۔ اللہ اکبر۔ آل جموں و کشمیر تحریک سعودت الاولیاء۔ زندہ باد۔ مولانا عادل رضا عطاری صاحب۔ زندہ باد۔ عادل صاحب قدم بڑھاؤ۔ ہم تمہارے ساتھ ہیں۔ عادل صاحب قدم بڑھاؤ۔ ہم تمہارے ساتھ ہیں۔ امیر اعلیٰ قدم بڑھاؤ۔ ہم تمہارے ساتھ ہیں۔ وۄنۍ دِمو عادل صٲبس دعوت کہِ یِم بوزناوَن قال قال رسول اللہ صلی اللہ علیہ وسلم۔ تُل سا مایِک۔ مکرم نبی، معطر المقام، ذوی الاحتشام، عزیز من حضرت مولانا عابد رضا قادری صاحب و عزیز من مولانا شاکر رضا عطاری صاحب و دیگر اسٹیج پر جلوہ افروز علماء کرام و نوجوانان ملت اسلامیہ و سامعین و ناظرین و بزرگو، دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ جزاک اللہ و احسن الجزا فی الدارین۔ شروع کرنہٕ برونٛہہ اگر بے ادبی معاف، تُہۍ برونٛٹھ پہمتھ أنِو تشریف، کیازِ اگر اتٮ۪ن شُہل آسہِ ہا، بہٕ دپہٕ ہا نہ، اتٮ۪ن چھِ تھوڑا تۄہہِ راحت میلان۔ اتٮ۪ن تہِ چھُ تاپھ تہٕ ییٚتٮ۪ن تہِ چھُ تاپھ۔ اللہ تعالیٰ کٔرنو امہِ بدلہٕ جزائے خیر عطا۔ تۄہہِ پزِ سونٛچُن کہِ قیامتُک گۄڈٕنیُک دۄہ چھُ 50,000 ؤرین سُنٛد۔ بے شک۔ گۄڈٕنیُک دۄہ 50,000 ؤرین۔ 500 نہٕ کینٛہہ، 50 ؤرین نہٕ کینٛہہ، 50,000 ؤرین۔ آفتاب آسہِ کلس پٮ۪ٹھ، تراموٗ آسہِ زٔمیٖن۔ یِم انسان گۄناہ گار تہٕ نابکار آسن، تِمن آسہِ زبان آمٕژ پھٔٹِتھ۔ زبان آسہِ آمٕژ پھٔٹِتھ۔ النفسی النفسی عالم آسہِ۔ رستگٲری میلہِ تٔمسٕے، ییٚمۍ جوٲنی اندر خۄدا آسہِ یاد کوٚرمُت۔ رستگٲری میلہِ تٔمسٕے، ییٚمۍ جوٲنی اندر پنُن پروردگار آسہِ یاد کوٚرمُت۔ رستگٲری میلہِ تٔمسٕے انسانس، ییٚمۍ ہمہ وقت پنُن خۄدا تہٕ نبی یاد تھوو۔ اس لیے یہِ تاپھ چھُنہٕ بالکل کِہیٖنۍ۔ آز چھُ ماہ رمضان المبارک تہِ۔ دیو پروردگار، یُس أزیُک دۄہ، یہِ تاپہٕ دۄہ، یہِ بنہِ سانہِ خٲطرٕ بروزِ قیام کہِ دۄہ بوٚڑ سرمایہ۔ یہِ بنہِ رۄب سٕنٛدِ طرفہٕ سانہِ خٲطرٕ سفٲرِش دہ۔ پروردگارا، یِم ٲسی ماہ رمضان کِس فلٲنی دۄہس پٮ۪ٹھ، فلٲنی موقعس پٮ۪ٹھ، توٚت تاپھ اوس، تمہِ ساتہٕ ٲسۍ یِم چٲنِس نبی سٕنٛدۍ کلام بوزان، تمہِ ساتہٕ ٲسۍ یِم چٲنۍ کلام بوزان، چانٮ۪ن صحابہ کبارن ہٕنٛدۍ کلام بوزان۔ کریم خدایا، آز کرتکھ ییٚمہِ پریشٲنی منٛز آزاد۔ دیو پروردگار کرِ اَسہِ تمہِ پریشٲنی منٛز ییٚمہِ وسیلہٕ انشاءاللہ آزاد۔ أسۍ کھولو سٲری دہان محبتن تہٕ لولن، انشاءاللہ ثوابن گژھو سٲری امیدوار۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ۔ سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله، الحمد لله، الحمد لله الذي من علينا إذ جعلنا من أمة حبيبه المصطفى الذي لا جية له ولا كافية له ولا جزو عضو له ولا قسم قسيم له، لا يجري عليه زمان ولا يجري عليه مكان. سبحان الله. الذي لا جسم جسيم له. الحمد لله رب العالمين على من كان نبيا وآدم بين الماء والطين، وعلى آله وأصحابه أجمعين. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر. سبحان الله. وقال النبي صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه. آمنت بالله، صدق الله العلي العظيم، وبلغنا رسوله النبي الأمين المكين الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. وقال الله تبارك وتعالى في شأن حبيبه المصطفى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. سٲری پرن بآواز بلند محبت سان، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحابه سيدنا محمد وبارك وسلم عليهم. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. شمع رویس تلیو نقاب یکنا، لول جگرس گیم کباب یکنا۔ شمع رویس تلیو نقاب یکنا، لول جگرس گیم کباب یکنا۔ چانہِ ہجرُک زخم سنیوم جگرٕ، چانہِ ہجرُک زخم سنیوم جگرٕ، بیٚیہِ روز رس گٔیم کباب یکنا۔ بیٚیہِ رویس تھوٚوُتھ حجاب یکنا۔ لول جگرس گٔیم کباب یکنا۔ خلوتن چانہِ کوٚر عاشقن سور۔ خلوتن چانہِ کوٚر عاشقن سور۔ سور چھُم للہٕ وُن عذاب یکنا۔ لول جگرس گٔیم کباب یکنا۔ سور چھُم للہٕ وُن عذاب یکنا۔ لول جگرس گٔیم کباب یکنا۔ راز روٗدُم اندر دِلس روپوش۔ راز روٗدُم دِلس اندر روپوش۔ فاش کرنس چھُما عذاب یکنا۔ لول جگرس گٔیم کباب یکنا۔ فاش کرنس چھُما عذاب یکنا۔ لول جگرس گٔیم کباب یکنا۔ دوٚپُس جایہِ جایہِ دِتِم مےٚ وُنہِ لال۔ جایہِ جایہِ دِتِم مےٚ وُنہِ لال۔ آیہِ آیہِ پٔرم کتاب یکنا۔ لول جگرس گٔیم کباب یکنا۔ آیہِ آیہِ پٔرم کتاب یکنا۔ لول جگرس گٔیم کتاب یکنا۔ لن ترانی خطاب موسیٰ ہس آو۔ لن ترانی خطاب موسیٰ ہس آو۔ لن ترانی خطاب موسیٰ ہس آو۔ اُدن ملنی ژےٚ کُن جواب یکنا۔ لول جگرس گٔیم کباب یکنا۔ اُدن ملنی ژےٚ کُن جواب یکنا۔ لول جگرس گٔیم کباب یکنا۔ لال رویس کرے پوپرین گت۔ لال رویس کرے پوپرین گت۔ لول باغ کی جرے گلاب یکنا۔ لول جگرس گٔیم کباب یکنا۔ لول باغ کی جرے گلاب یکنا۔ لول جگرس گٔیم کباب یکنا۔ ناد تٔمۍ آدمی سٕنٛدِ لیکھان کیٛاہ چھُ محمود، نعت تٔمی سٕنٛدِ لیکھان کیٛاہ چھُ محمود، نعت خوان یس رب رباب یقینا۔ لون جگرس گیم کباب یقینا۔ نعت خوان یس رب رباب یقینا۔ لون جگرس گیم شمع رویس تُلیوٗت نقاب یقینا۔ لول جگرس گیم کباب یقینا۔ پروردگار سون نعت پرُن کر قبول۔ آمین۔ پروردگار سٲنۍ محفل منعقد کرٕنۍ کر قبول۔ آمین۔ پروردگار یہِ محفل یِن پاس، ییٚمہِ ماہ رمضان کی پاس کر دلدن دادن شفا۔ آمین۔ کریم خدایا، از کر مرض دارن مرضن شفا، از کر قرض دارن قرضس ادا۔ آمین۔ کریم حاضر بیمارن بخش شفا۔ آمین۔ پروردگار، یم گام کٮ۪ن بیمارن کر شفا۔ آمین۔ یم بستینن بیمارن کر شفا۔ آمین۔ کریم، یِمو سوال دُعہٕچ ذمہ داری تھٲومٕژ تِمن بیمارن بخش شفا۔ آمین۔ پروردگار، آسمانی بلایہِ نِش نجات، آمین۔ وٲرِداتو نِش نجات، آمین۔ ایکسیڈنٹو نِش نجات، آمین۔ ہنگ تہٕ منگ مرنہٕ نِش نجات، آمین۔ وٲرِداتو نِش نجات۔ کریم، از کر بے اولادن صالح اولاد عطا۔ آمین۔ از کر بے اولادن نیک اولاد عطا۔ آمین۔ کریم، یہے دۄہ اوٚنُے وسیع۔ کریم، یِم چھِنہٕ ایام متبرکہ چلان۔ کریم خدایا، یِمے ایامن وسیع۔ کریم، از کر بے اولادن صالح اولاد عطا۔ آمین۔ کریم، یِمن بیٚنٮ۪ن تہٕ باین وُنہِ حلم پٔرِتھ نہٕ اولاد چھِنہٕ، کریم، تِمن سوز اولاد۔ آمین۔ پروردگار، یس اولاد نرینُک طمع تس ان جمع، یس کورِ ہُنٛد طمع تس ان جمع۔ آمین۔ کریم خدایا، کورِ مالٮ۪ن سون سامان، آمین۔ گوٚبرِ مالٮ۪ن کر یٲری، آمین۔ عیال بارن کر یٲری، تنگ دستن کر یٲری، بے روزگارن روزگار، آمین۔ بیکارن رُت کار، بے چارن رُت چار۔ پروردگار، یِم دارالعلوم خٲطرٕ یِم زٔمیٖن دِژ، کریم خدایا، تِہنٛدۍ حاجت کر روا۔ پروردگار، یِم اَمِکۍ معاونین بنے، مددگار بنے، سخنے درہمے قدمے۔ کریم خدایا، تِہُنٛد مدد کرُن کر پننہِ دربار قبول۔ کریم خدایا، تِہنٛدۍ حاجت تہِ کر روا۔ کریم، تِہُنٛد گرٕ کر آباد۔ یِم از خرچاون کریم، تِہنٛدِس خزانس کر ہُرٮ۪ر۔ پروردگار، تِہنٛدِس مالس کر ہُرٮ۪ر۔ پروردگار، تِہنٛدِس مالس کر برکت۔ کریم خدایا، سٲنِس زراعتس کر برکت۔ کریم، یِنہٕ وٲلِس فصلس کر برکت۔ پروردگار، سانٮ۪ن امواتن مغفرت، حاضرین ہٕنٛدٮ۪ن امواتن مغفرت، ییٚمہِ مٲلکٮ۪ن امواتن مغفرت، خُلمتان محمدس مغفرت، کریم، سانٮ۪ن امواتن مغفرت۔ پروردگار، یِم جوان تھاوُکھ سلامت، یِم بزرگ تھاوُکھ سلامت۔ کریم خدا، یہِ دارالعلوم ییٚمہِ خٲطرٕ از یِم سنگِ بنیاد ترٛاونہٕ خٲطرٕ درٛاے، کریم، یہِ دِکھ پایہِ تکمیلس واتناونُک توفیق۔ کریم، یہِ دِکھ پایہِ تکمیلس واتناونُک توفیق۔ کریم خدا، یِم تمام تھاوُکھ سلامت۔ پروردگار، اَسہِ لیکھتن نیز با ایمان، پتہٕ علاقن منٛز خلت ایمان، بباس نبی آخر الزمان، بباس شاہ جیلان، بباس شاہ سلطان، بباس شاہ ہمدان، بباس ترٛہ پارٕ قرآن، یہِ لیکھتن نیز با ایمان۔ یہِ کلمہ معظم تھٲوِو نِوان نِوان، دل و زبان جٲری تہٕ سٲری لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ معزز و مکرم، ذی عزت، قابل قدر حاضرین کرام، اللہ تبارک و تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ رب کائناتن اسہِ توفیق رفیق کوٚر عطا۔ اسہِ دیُتُن یتھ عظیم دۄہس تہٕ خاصتاً یتھ محفلہِ تہٕ مجلس منٛز گۄڈنِکۍ پھِرِ روبرو تہٕ ملاقات کرنُک توفیق۔ اسہِ منٛز ترٛوو پروردگارن یہِ جذبہٕ اکھ کہِ اسہِ دیُتُن ییٚمہِ دارالعلومُک ییٚتھٮ۪ن یہِ سنگ بنیاد، ییٚمِچ بنیاد ترٛاونُک توفیق۔ بے شک۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درود و سلام، درودن ہٕنٛز بٲرِش کروڑ بٔدۍ لچھ بٔدۍ انگنت تُہنٛدِس تہٕ میٲنِس تاجدار، تُہنٛدِس تہٕ میٲنِس غمخوار احمد مجتبیٰ، صاحب قرآن، صاحب لولاک، صاحب معراج، تُہُنٛد تہٕ میون غمخوار، تُہُنٛد تہٕ میون تاجدار جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِس ذاتِ مبارکس پٮ۪ٹھ۔ یِہنٛدِ لولہٕ، یِہنٛدِ محبت أسۍ اولن ییٚتھٮ۪ن جمع سپدے۔ اللہ تعالیٰ ہس کُن کرو دعا، اللہ رب العزت تھٲیِن یہِ سون جمع گژھُن پننہِ دربار قبول۔ آمین۔ چونکہ تۄہہِ چھُ معلومٕے کہِ آز چھُو تُہۍ ییٚتھٮ۪ن أنۍمٕتۍ ییٚمہِ کیو ذمہٕ دارو، ییٚمِچ أسۍ دارالعلومٕچ اوقاف کمیٹی، ییٚمِکۍ یِم ذمہٕ دار تہٕ ییٚمِکۍ یِم زِٹھۍ چھِ، یِمو چھُو تُہۍ خاص اَمہِ خٲطرٕ، اَمہِ موٗجوٗبن یور أنۍمٕتۍ بُلٲیِتھ، تاکہِ أسۍ کرو ییٚتھٮ۪ن اکھ علمُک سرمایہ اکھ کھڑا، علمُک کٕن اکھ کھڑا۔ سُہ علمُک کٕن کیٛاہ آسہِ؟ یُس سٲرسٕے یتھ گامس روشناس کرِ، سٲرسٕے یتھ گامس انشاءاللہ گاش دی۔ امے خٲطرٕ چھُو تُہۍ آز یِمو خاص جمع کٔرمٕتۍ۔ ورنہ آز چھنہٕ تعمیٖرِ مسجد کانفرنس کینٛہہ، آز چھُنہٕ میٖلادِ نبی کانفرنس کینٛہہ، آز چھُنہٕ سیٖرتِ نبی کانفرنس کینٛہہ، بلکہ آز چھُ خاصتاً ییٚمہِ محفلہِ ہُنٛد عنوان سنگِ بنیاد دارالعلوم حنفیہ نارپورہ وتنار کۄکرناگ۔ امِچ بنیاد تہٕ عنوان چھُ کیٛاہ؟ یی کہِ دارالعلومس ترٛاوو آز انشاءاللہ سنگِ بنیاد۔ خوش قسمت چھُ سُہ انسان ییٚمۍ سٕنٛز رۄپے اتھ دارالعلومس لگہِ۔ خوش قسمت چھُ سُہ انسان یُس انسان اتھ رۄپے دی، سُہ گژھِ پننہِ جایہِ خوش قسمت پنُن پان زانُن۔ یُس نہٕ دِیہِ، سُہ گژھِ نہٕ یہِ دپُن، شاید دِمہٕ نہٕ بہٕ تہٕ وۄنۍ بنی نہٕ یِمن دارالعلوم۔ بے شک۔ بہٕ دِمہٕ نہٕ تہٕ شاید بنی نہٕ وۄنۍ یِمن دارالعلوم، بہٕ دِمہٕ نہٕ رۄپیہِ 1000 تہٕ دارالعلوم گژھی نہٕ کھڑا۔ نہ، یہِ چھُ تٔمِس انسان سٕنٛز بھوٗل خیال۔ یُس انسان یہِ سونٛچہِ، بہٕ دِمہٕ نہٕ رۄپیہِ 1000، رۄپیَس 10,000، رۄپیہِ لچھ، امہِ موٗجوٗبن یِمن بنہِ نہٕ وۄنۍ دارالعلومٕے۔ یہِ چھُ تٔمِس انسان سٕنٛز بھوٗل خیال۔ سُہ گژھِ پننہِ جایہِ گُمان کرُن، خیال کرُن، پانا بہٕ چھُس بدقسمت۔ بہٕ چھُس بدقسمت، مےٚ چھُ مال تَمہِ طریٖقہٕ حٲصِل کوٚرمُت، یُس نہٕ جٲیِز طریٖقو مےٚ پروردگارن تہٕ نبیَن فرمایو کینٛہہ۔ مےٚ چھُنہٕ اصل وتہِ یہِ مال حٲصِل کوٚرمُت کینٛہہ۔ یہِ مال لگہِ نہٕ رٕژِ وتہِ تہِ۔ یہِ گژھِ پنُن پان زانُن کہِ بہٕ چھُس بدقسمت، میون یہِ مال چھُنہٕ دارالعلومٕے قبوٗل کران۔ بے شک۔ میون مال چھُنہٕ نبی تاجدار قبوٗل کران، میون مال چھُنہٕ خدایی قبوٗل کران۔ سُہ انسان گژھِ خوش قسمتی پنُن پان زانُن، ییٚمۍ سٕنٛز رۄپے دارالعلومس لٔگِتھ دارالعلومٕچ بُنیاد کھڑا گژھِ۔ سبحان اللہ۔ امہِ موٗجوٗب چھُو تُہۍ محض آز بُلٲیِتھ آمٕتۍ أسۍ یور، انشاءاللہ۔ اللہ تعالیٰ دِیِن آز یتھ ماہِ رمضان مبارکس منٛز اَسہِ خرچاونُک توفیق۔ آمین۔ کیٛازِ تۄہہِ چھو معلومٕے کہِ وننٕچ چھنہٕ ضروٗرت کینٛہہ۔ آز چھُ سُہ رٮ۪تھ۔ بیٚیہِ چھِ ییٚتٮ۪ن اَسہِ ماجہِ بیٚنہِ تہِ ییٚتٮ۪ن، یِمن تہِ چھِ گُزٲرِش، یِم تہِ کرن انشاءاللہ بھرپوٗر مدد، کیٛازِ یِمن چھُ دِل آسان زیادٕ پہمتھ ٲیلٕے مردن ہٕنٛدِ کھۄتہٕ۔ یِم چھِنہٕ دِنہٕ خٲطرٕ آسان کنجوٗس کینٛہہ، یِمن چھِ مردٕے بناوان کنجوٗس۔ یِم دیہان کھُل کے دیہان، یِم کران سورُے قۄربان دیٖنہٕ کہِ باپتھ، مگر یِمن گژھِ آسُن تیُتھ واز خان، مگر یِمن چھُنہٕ خاندار تہٕ گریُک ماحول تیُتھ آسان یِم خرچاوان۔ الغرض یِمن تہِ چھِ گُزٲرِش، یِم تہِ کرن انشاءاللہ بھرپوٗر ییٚمہِ خٲطرٕ کیٛاہ؟ انشاءاللہ مدد۔ کیٛازِ یہِ بنیو تُہنٛدِ خٲطرٕ اکھ سرمایہِ۔ وٕچھِو، تۄہہِ دِمہٕ بہٕ اکھ مثال اکھ۔ ییٚتہِ چھُ انسان عمر کران، ییٚتہِ پٮ۪ٹھ پایس چھُ پٮ۪وان، تتہِ پٮ۪ٹھ برابر قبرِ ہٕنٛدِس بٔٹھِس تام چھُ یہِ مال روزان کماوان۔ چھُنہٕ حظ روزان؟ یہِ چھُ کماوان روزان۔ کیازِ؟ دپان نیٚچی آسنم، اولاد آسنم، کورِ آسنم، تِم گژھن پگاہ آباد آسٕنۍ۔ یہِ چھُ مٲلِس فکر اکھ، میٲنۍ نیٚچی گژھن آباد آسٕنۍ۔ صحیح کتھ۔ بے شک، بے شک۔ اصوٗل تہِ چھُ یی، مٲلِس حق تہِ یی، میٲنۍ نیٚچی گژھن آباد آسٕنۍ۔ مگر اللہ تعالیٰ تہِ چھُ یی دپان، میون بندٕ تہِ گژھِ دُنیاہس اندر آباد گژھُن۔ سبحان اللہ۔ ییٚلہِ ژےٚ ییٖژ فکر پننٮ۪ن اولادن ہٕنٛدِ خٲطرٕ چھے، پروردگار تہِ چھُ دپان، یہِ میون بندٕ تہِ گژھِ دُنیاہس اندر آباد گژھُن۔ مگر یہِ چھُ کران اولاد اولاد، دُنیا دُنیا، مال مال۔ مگر ییٚلہِ ییٚمہِ دُنیا چھُنہ گُزران، سُلے چھُ یہِ نیران۔ تُہۍ تھٲیِو مےٚ کُن توجہ، یِم ذمہٕ دار کیٛاہ آسہِ کرُن، یِم کرن پانے۔ مےٚ کُن تھٲیزیو، رٕژ کتھ آسہٕ بہٕ تُہنٛدِس خدمتس منٛز۔ یہِ چھُنہ مول کران اولاد کماونہٕ خٲطرٕ صُبحن نیران، نہ نماز کُنہِ، نہ عبادت کُنہِ، نہ روزٕ کُنہِ، نہ حج کُنہِ، نہ زکوٰۃ کُنہِ، نہ صدقہ فطر کُنہِ، کِہیٖنۍ۔ ییٖتِس کالس أمِس کۄٹھٮ۪ن ہوش مۄکلان، أچھن گاش مۄکلان، کنن بوزُن مۄکلان۔ یہِ دپان پتہٕ وۄنۍ کرٕ ہا سورُے خرٕچ، مگر اتھ خرٕچ کرنس پٮ۪ٹھ پتہٕ مۄلا، پتہٕ دپان، نہ، مےٚ تھوٚو نا وۄنۍ اولادن ہٕنٛدِ خٲطرٕ، مےٚ ترٛوو کرور پتھ کُن، مےٚ ترٛایہِ بلڈنگ پتھ کُن، مےٚ ترٛوو جایداد پتھ کُن، شاید خرچاون وۄنۍ کٕمہٕ؟ اولاد۔ شاید خرچاون۔ مگر ییٚلہِ 40 دۄہ گُزرن، 40 دۄہہِ بعد پھاٹناوُن بوٚڑ بوے لۄکٹِس بٲیِس کلہٕ، لۄکُٹ بوے پھاٹناوُن بیٚیِس بٲیِس کلہٕ۔ یِم لاگن امہِ پتہٕ اتھ جایدادس کرُن حصہٕ۔ مول گژھان ییٚتی مٔشِتھ۔ ییٚمِس مٲلِس بِچٲرِس عمر گژھان یہِ مال جمع کٔرۍ کٔرۍ، یِم دِوان 40 دۄہہِ بعد 5 منٹ اتھ کیٛاہ؟ تقسیٖم کرنس۔ یِم نہٕ مٲلۍ سٕنٛدِ خٲطرٕ 10,000، 20,000، 30,000 دِنہٕ خٲطرٕ تیار گژھان۔ اس لیے رۄب تہِ دپان، یا ایھا الذین آمنوا لا تلہکم اموالکم ولا اولادکم۔ اے ایمان انن والی، یہِ ایمانٕچ دولت چھے پروردگارن عظیم دولت عطا کٔرمٕژ۔ یہِ چھِ ییٚمہِ دُنیا کھۄتہٕ ساروی کھۄتہٕ بٔڑ دولت پروردگارن چھِ عطا کٔرمٕژ۔ یہِ نہٕ یہِ ضایع گژھی، یہِ نہٕ یہِ غفلتُک شکار کٔرِتھ، یہِ نہٕ یہِ ضایع ایمان گژھی۔ لا تلہکم اموالکم ولا اولادکم۔ یہِ نہٕ ایمان أنِتھ پتہٕ اولادن پتہٕ پتہٕ لگکھ، مالس پتہٕ پتہٕ لگکھ، اور رۄب سُنٛد ذکر گژھی مٔشِتھ، رۄب سُنٛد قرآن گژھی مٔشِتھ، اور رۄب سُنٛد قرآن گژھی مٔشِتھ، نبی سٕنٛدۍ سُنت، نبی سٕنٛدۍ احکامات یِم گژھنَے مٔشِتھ۔ اگر یہِ روٗدُکھ کرن والٮ۪و منٛز، مال روٗدُکھ کماوان، اولادن سۭتۍ روٗدُکھ پتہٕ پتہٕ، نہ دیٖن، نہ دُنیا، نہ آخرت، خدا مٔشرٲیِتھ، نبی مٔشرٲیِتھ، اگر یہِ کٲم کٔرٕتھ، فمن یفعل ذلک، اگر ژےٚ یِمو کامیو کرن والیو منٛز بنیوکھ، فاولئک هم الخاسرون، تیٚلہِ زٲنۍ زِ پنُن پان، بہٕ چھُس بڑیو خسارو۔ بے شک۔ بیٚیہِ چھے پروردگار دپان، کیٛازِ چھُکھ اتھ مالس پتہٕ پتہٕ؟ کیٛازِ چھُکھ یِمن اولادن پتہٕ پتہٕ؟ یِم چھِی نہٕ روزن وٲلۍ۔ کیٛازِ 10 بٲژ پٲلِم، سۭتۍ کانٛہہ نہٕ لوٚگمو، نحقے کھوٚٹُم حقس نِش پان۔ تَلہٕ سا ؤنِو پننِس نیٚچِس، ییٚلہِ مٔرِو، دوٚپُس، تَلہ وَلہٕ میانہِ گوٚبرا، وۄنۍ وَس میانہِ بدلہٕ قبرِ۔ ودنہٕ ہنا کوٚرہوے اللہ اللہ خٲر سلام۔ پتہٕ ییٚلہِ آیکھ، فرصت کوٚرُکھ مولوی صٲبس آلو کَمہِ دۄہ؟ ماہِ رمضان کہِ دۄہ۔ مولوی صٲب، وۄنۍ حظ کھیٚیہِ بتہٕ موٚنٛڈ تٔتی۔ أسۍ حظ پرو پننِس مٲلِس فاتحہ۔ امہِ دۄہ پیوان أمِس بِچٲرِس پتہٕ مول یاد، ییٚلہِ پیٚیَس یاد۔ ییٚلہِ نہٕ تہٕ تیٚلہِ چھُ، آز چھِنہ تِم تہِ اَسہِ، نہ حظ، وۄنۍ چھُنہٕ یہِ ضروٗری کینٛہہ، وۄنۍ چھُنہٕ یہِ ضروٗری اور گژھُن کینٛہہ، پتہٕ فاتحہ پرناوُن کینٛہہ۔ یِم تہِ چھِ انشاءاللہ یتھ دارالعلومس دِمو أسۍ تمہِ معیارُک کُن، تمہِ معیارُک بُنیاد، یِم عقیٖد تہٕ یِم اَسہِ معموٗلات شاہِ ہمدانن انشاءاللہ دِتۍ۔ یِم اَسہِ گُزرے، پنٕنۍ اموات درٛٲے، اَسہِ گژھِ اَمہِ دارالعلوم منٛز تیُتھ نفر نیرُن، یہِ گژھِ أکِس أکِس فردس فردس، گرس گرس منٛز یہِ گژھنہٕ خٲطرٕ تیار گژھُن۔ ہو ؤلِو، ایٖصالِ ثوابٕچ محفل تہٕ مجلس کرو، ایٖصالِ ثواب سوزو پننٮ۪ن امواتن۔ ییٚتہِ گژھن تِتھی اولاد نیرٕنۍ، ییٚتہِ گژھن تِتھی طالب علم نیرٕنۍ، تِتھۍ طالب علم نہٕ کینٛہہ کہِ یِم دپن، نسا مول ترٛوو قبرِ منٛز، یہِ ترٛوو دربس تہٕ پُشرو ربس، اللہ اللہ خٲر صلاح۔ یتھ دارالعلومس منٛز کڑوکھ نہٕ تِتھۍ بچہِ انشاءاللہ۔ یہِ تھاوو أسۍ انشاءاللہ اُمید، یہِ تھاوو أسۍ انشاءاللہ اُمید۔ اور پتہٕ کیٛاہ؟ یہِ مول چھُ آسان کران بِچور تکہٕ دو امہِ خٲطرٕ۔ رۄب چھُ دپان، المال والبنون زینت الحیات الدنیا۔ ہو، یہِ مال تہٕ بیٚیہِ اولاد چھِ، یہِ چھِنہٕ کِہیٖنۍ، یہِ چھِ دُنہِچ زیٖنتھا۔ ییٚلہِ اِنسان چھُنہ مکان بناوان، توجہ تھٲیزیو مےٚ کُن، مکان چھُنہ بناوان، پتہٕ چھُ یہِ نیٚبرٕ کَنۍ بناوان خوٗبصوٗرت پارک اکھ۔ ییٚلہِ اژان چھُ، یہِ چھُ خۄش گژھان پارکہِ کُن وٕچھان، یہِ چھُ پوشن کُن وٕچھان، خوٗبصوٗرتی کُن وٕچھان، مگر وقتہ چھُ واتان، أتھۍ پارکہِ چھُ دۄدوٮ۪ن اژان۔ یتھ پارکہِ یہِ تھلہِ تھلہِ اوس وٕچھان، أتھۍ پارکہِ چھُنہٕ وۄنۍ یہِ برداشت کران وٕچھُن۔ یی دپان رۄب، دپان یہِ مال تہٕ اولاد چھُنہٕ کِہیٖنۍ، یہِ چھُ یِہوٚے دُنیہٕچ زیٖنتھا۔ کُنہِ ساتہٕ آسی، کُنہِ ساتہٕ کرنَے لگیو ؤنِتھ مالیو، لگیو بلاے، کھورن دِنَے مۄٹھ، نرٮ۪ن دِنَے مۄٹھ، کیٛاہ تام کرنَے، ہُہ کرنَے، امہِ موٗجوٗبن مٲلِس نِش نیرِ مقصد۔ مقصد درٛاو اللہ اللہ خٲر صلی۔ یِتھ کٔنۍ پارک، کُنہِ ساتہٕ سبزار، کُنہِ ساتہٕ ددرِ۔ اس لیے وۄنۍ دپان پروردگار، لن تنالوا البر حتى تنفقوا مما تحبون۔ او انسان، دنیا میں آپ آئے ہو اس لیے کہ ژٕ کماوکھ دنیا، ژٕ آکھ دنیاہس اندر امہِ موٗجوٗب نہٕ کہِ ژٕ کرکھ جائیداد جمع، امہِ موٗجوٗب نہٕ کہِ ژٕ کرکھ مال جمع۔ رب فرماتا ہے، لن تنالوا البر حتى تنفقوا مما تحبون، تب تک تم بھلائی نہیں پاؤ گے۔ تیٖتِس کالس لبکھ نہٕ ژٕ کامیٲبی، تیٖتِس کالس چھُکھ نہٕ کامران، تیٖتِس کالس چھُکھ نہٕ کامیاب دُنیاہس منٛز تہِ، ٲخرتس منٛز تہِ، ییٖتِس کالس نہٕ یِم پسندیدہ چیٖز رب سٕنٛدِ وتہِ منٛز خرچ۔ بے شک۔ ہاں؟ رب سٕنٛدِ وتہِ منٛز۔ توے چھُ قرآن مجیٖد اَسہِ ہٮ۪س دِوان، دپان ہو، تۄہہِ منٛز تہِ گژھِ کانٛہہ آسٕنۍ سۄ جماعتھا یُس امِچ باوتھ کرِ۔ سٲری ما چھِ وٕچھان، أڑۍ چھِ ڈاکٹر ڈپارٹمنٹ، اکھ ڈپارٹمنٹ چھُ اَسہِ موٚزوٗر ڈپارٹمنٹ، اکھ چھُ لیکچرار ڈپارٹمنٹ، اکھ چھُ مولوی صٲب ڈپارٹمنٹ۔ پنٕنۍ پنٕنۍ شعبہ جات الگ الگ۔ ڈاکٹر صٲب ہیٚکیٛاہ واز پٔرِتھ؟ لیکچرار ہیٚکیٛاہ واز پٔرِتھ؟ دپان پروردگار، اکھ جماعت گٔژھ تۄہہِ منٛز کانٛہہ تِژھ آسٕنۍ یُس یِمن لُکن وِزِ وِزِ امیُک درس دی، حدیثُک درس دی، رٕژرِ کتھِ ہُنٛد درس دی۔ رب دپان، كنتم خير أمة أخرجت للناس۔ پروردگار کھوٚر خطاب کران۔ پروردگار دپان، او نبی سٕنٛدیو اُمتیو، تُہۍ آیوٕ بہتریٖن اُمت بناونہٕ۔ تُہۍ آیوٕ بہتریٖن اُمت بناونہٕ، أخرجت للناس۔ تُہۍ آیوٕ تمام لُکو منٛز کڑنہٕ، تُہۍ آیوٕ تمام لُکو منٛز چُننہٕ۔ بے شک۔ تٔمِس انسان سٕنٛز خوش قسمتی، ییٚمِس پروردگار یہِ دستار گنٛڈِ۔ یہِ چھُنہ یِمن جوانن مبارک، یہِ چھُنہ یِمن بزرگن مبارک، یِمو آز یِژھ محفل منعقد کٔر۔ بے شک۔ تُہۍ أنِہو بُلٲیِتھ، تۄہہِ دٔپِو، بوٗزِو قال اللہ و قال رسول اللہ۔ صلی اللہ۔ مقصد یہِ نہٕ کینٛہہ أسۍ ہاوو، ژےٚ ہاوو عادل صٲب کیُتھ چھُ، ہُمِس ہاوو ہُہ صٲب کیُتھ چھُ، ییٚمِس ہاوو ہُہ صٲب کیُتھ چھُ، ییٚمِس ہاوو رضی صٲب کیُتھ چھُ۔ نہ، مقصد چھُ یُتُے کہِ أمِس جوانس تہٕ بزرگس کِتھ کٲٹھۍ گژھِ دیٖن تہِ آباد، أمِس کِتھ کٲٹھۍ گژھِ دُنیا تہِ آباد۔ بے شک۔ مقصد چھُ یُتُے۔ وۄنۍ کیٛاہ دَپان پروردگار؟ كنتم خير أمة، تۄہہِ منٛز گژھِ کانٛہہ سُہ جماعت آسٕنۍ۔ كنتم خير أمة، تُہۍ ہسا آیوٕ بہتریٖن اُمت بناونہٕ۔ أخرجت للناس، تُہۍ ہسا آیوٕ لُکو منٛز کڑنہٕ۔ کیٛازِ آیوٕ کڑنہٕ؟ کیٛازِ آیوٕ چُننہٕ؟ کیٛازِ آوٕ یہِ بہتریٖن اُمت یہِ آسنُک دستار کلن پٮ۪ٹھ سجاونہٕ؟ دوٚپُن، تأمرون بالمعروف، دوٚپُن، تُہۍ حظ چھِو نیکین ہٕنٛز دعوت دِوان، رٕژرُک دعوت دِوان، وتنهون عن المنكر، اور بیٚیہِ چھِو بُرٲیو نِش رُکاوان۔ بے شک، سبحان اللہ۔ کیٛاہ؟ رب دپان، تُہۍ آیوٕ بہتریٖن اُمت بناونہٕ۔ لُکو منٛز آیوٕ تُہۍ ژارنہٕ۔ تۄہہِ آیوٕ یہِ بہتریٖن اُمتیُک دستار کلن پٮ۪ٹھ سجاونہٕ۔ امہِ موٗجوٗب، امہِ موٗجوٗب، کمہِ موٗجوٗب؟ وۄنۍ چھُنہ مقصد، وۄنۍ چھُنہ مقصد۔ مےٚ ونیا کانٛہہ ڈاکٹر صٲب؟ مےٚ ونیا؟ ڈاکٹر صٲبس ونیا کانٛہہ مولوی صٲب؟ رب دپان، کیٛازِ آیوٕ کڑنہٕ، کیٛازِ آیوٕ چُننہٕ؟ امہِ موٗجوٗبن، تأمرون بالمعروف، تُہۍ دِیِو نیکی ہُنٛد دعوت۔ تُہۍ دِیِو نیکی ہُنٛد، تُہۍ دِیِو نیکی ہُنٛد دعوت، اور بیٚیہِ کیٛاہ؟ وتنهون عن المنكر، اور بیٚیہِ رُکٲیِو بُرٲیو نِش۔ ؤلِو بوٗزِو حضور علیہ الصلوۃ والسلام کیٛاہ فرمو۔ دوٚپُکھ، ولا بوز، ژٕ چھُکھ سمجھان شاید اعلیٰ چھُ لیکچرار، ژٕ چھُکھ سمجھان اعلیٰ چھُ ڈاکٹر، ژٕ چھُکھ سمجھان اعلیٰ چھُ پروفیسر، ژٕ چھُکھ سمجھان اعلیٰ چھُ دُنیا دار، ژٕ چھُکھ سمجھان اعلیٰ چھُ ییٚمِس جایداد آسہِ، ییٚمِس مال آسہِ، ییٚمِس رۄپیہِ آسہِ۔ بوز حضور کیٛاہ چھُے فرماوان۔ اگرے نبی سٕنٛدٮ۪ن کلامن پٮ۪ٹھ پستو میچے، بوز حضور کیٛاہ چھُے دپان، خيركم من تعلم القرآن۔ دوٚپُن، تۄہہِ منٛز چھُ بہتریٖن انسان سُہ انسان یُس قرآن مجیدٕچ تعلیٖم حٲصِل کرِ۔ حضورو فرمو، تۄہہِ منٛز چھُ اعلیٰ دُنیا دار، تۄہہِ منٛز چھُ اعلیٰ ییٚمِس حسن آسہِ، تۄہہِ منٛز چھُ اعلیٰ ییٚمِس جسامت آسہِ، تۄہہِ منٛز چھُ اعلیٰ ییٚمِس طاقت آسہِ۔ رب دپان، کتھ چھُکھ حسنس پٮ۪ٹھ کران ناز، کتھ چھُکھ اتھ مالس پٮ۪ٹھ ناز کران، کتھ چھُکھ اتھ جایدادس پٮ۪ٹھ ناز کران؟ رب چھُ دپان، الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك۔ بوز، پروردگار چھُ دپان، دپان چھُ بہٕ چھُسے پٲدٕ کرن وول۔ الذی خلقک، بٕے چھُس چون پٲدٕ کرن وول، فسواک فعدلک، اور بٕے چھُسے سُہ یُس اعتدال سان بناون والومُت چھُکھ، ییٚتٮ۪ن نَس شوٗبی تٔتی تھومے۔ اگر ژےٚ تانۍ آسہِ ہا، ژٕ تھایَس نَس پٔتۍ کِنۍ، أچھ تھایَس برونٛٹھ کَنۍ۔ ییٚتٮ۪ن ٲس شوٗبی تٔتی تھومے، ییٚتٮ۪ن کَن شوٗبانٕے تٔتی تھومے۔ رۄب کیٛاہ چھُے دَپان؟ فی ای صورۃ ما شاء رکبک۔ اَمہِ پتہٕ پروردگارن یتھ صورتس منٛز یوٚژھُکھ، سۄ صورت کٔرنَے عطا۔ وۄنۍ چھُکھا ژٕ أتھۍ حُسنس پٮ۪ٹھ ناز کران؟ ژےٚ چھُیا باسان شاید مےٚ بنیو 1 کرور رۄپیہِ، 2 لچھ رۄپیہِ، 3 لچھ رۄپیہِ، وۄنۍ چھُنہٕ واللہ مےٚ بغٲر یتھ دُنیاہس منٛز کانٛہہ بوٚڑ مۄہنیوٕے کانٛہہ، وۄنۍ میلیو مےٚ جایداد، مےٚ ہیوٗ چھُنہٕ کانٛہہ انسانٕے، شاید چھُنہٕ مےٚ ہیوٗ کانٛہہ بہتر انسان کٕہٕنۍ۔ بوز حضور کیٛاہ چھُے فرماوان، خیرکم من تعلم القرآن وعلمہ۔ تۄہہِ منٛز چھُ بہتریٖن سُہ انسان ییٚمۍ قرآنِ مجیدٕچ، بڑِ ؤنِو، ییٚمۍ قرآنِ مجیدٕچ تعلیٖم حٲصِل کٔر، یُتُے یوت نہٕ کینٛہہ، تعلیٖمٕے یوت حٲصِل نہٕ کینٛہہ، پتہٕ کیٛاہ فرماوان؟ وعلمہ۔ اور بیٚیہِ کیٛاہ؟ اکھ ہیٚچھِن تعلیٖم قرآنِ مجیدٕچ، اکھ سوٚرُن یہِ قرآن، اور بیٚیہِ کیٛاہ دِژٕن باقین لُکن امہِ قرآنِ مجیدٕچ تعلیٖم۔ سبحان اللہ۔ ؤنِو، یتھ دارالعلومس منٛز کیٛاہ گژھِ؟ قرآن مجید۔ حظ بڑِ ؤنِو، یتھ دارالعلومس منٛز کیٛاہ گژھِ؟ یتھ منٛز یی نا قرآن پرناونہٕ، اور بیٚیہِ کیٛاہ، ییٚلہِ نیرن تِم پرناون باقین لُکن۔ چھُو نا وۄنۍ خۄش قسمت اگر چٲنۍ رۄپے یتھ دارالعلومس لگہِ؟ سبحان اللہ۔ ولہٕ بوز، آز چھِ امیٖری، نہ جانے یُس امیٖری عطا کرن وول پلک بھر کے تجھے غریب بھی بنا دے سکتا ہے۔ بے شک۔ یُس ژےٚ أمیٖر بناون وول چھُے، سُہ ہیٚکہِ ژےٚ غریٖب تہِ بنٲیِتھ۔ بے شک۔ بیٚیہِ لگہِ نہٕ 2 سیکنڈ۔ ولہٕ بوز حضوٗرو کیٛاہ فرمووُے، کیٛاہ چھُکھ دُنیا دار بنیومُت؟ کیٛاہ چھُکھ ونان ہُہ تہِ میونُے؟ کیٛاہ چھُکھ ونان یہِ تہِ میونُے؟ کیٛاہ چھُکھ ونان ہُہ زٔمیٖن تہِ میونُے؟ کیٛاہ چھُکھ ونان ہُمیُک مٲلِک تہِ بٕے؟ کیٛاہ چھُکھ ونان ہُمہِ کمپنی ہُنٛد مٲلِک تہِ بٕے؟ کیٛاہ چھُکھ ونان ہۄ گٲڑۍ تہِ میٛٲنی؟ کیٛاہ چھُکھ ونان یہِ لباس تہِ میونُے؟ بوز حضوٗرو کیٛاہ فرمووُے، دوٚپنَے ترٛیٚیو چیٖزو بغٲر زٕہٕنۍ چھُنہٕ پنُن کِہیٖنۍ۔ سبحان اللہ۔ سٲری کٔرِوا کتھ؟ کٔژو چیٖزو بغٲر؟ ترٛیٚیو چیٖزو بغٲر زٕہٕنۍ چھُنہٕ پنُن۔ تاجدارا ووٚن وۄنۍ پان کٕم ترٛےٚ چیٖز؟ دوٚپُن گۄڈٕنیتھٕے یُس لباس آسی لٲگِتھ۔ سبحان اللہ۔ یُس لباس آسی لٲگِتھ، یُس زیب تن آسی لباس کوٚرمُت۔ وٕنکیٚس چھُ مولوی صٲبس صدر لٲگِتھ، جُبہٕ لٲگِتھ، یُتُے ہان جوانس میٲنِس لٲگِتھ قمیٖض یزار۔ یہِ زیب تن چھُے کٔرِتھ، یُتُے زٕہٕنۍ چھُے پنُن۔ یہِ المارن منٛز تتھ چھُ تھوٚمُت کٔرِتھ۔ یہِ وٕنکیٚن ونٛدٕ پلو الگ، رٮ۪تہٕ کال پلو الگ، یہِ ہووُر الگ ڈریس، یہِ گرٕ خٲطرٕ الگ ڈریس، یُس نٮ۪بر چھُے نا کٔڑِتھ تھوٚمُت، یہِ نا زٕہٕنۍ چھُنہٕ پنُن کینٛہہ۔ بے شک۔ وٕچھو حضوٗرن ہٕنٛز تربیت کِژھ، یہِ نا زٕہٕنۍ چھُنہٕ کینٛہہ۔ یہِ زٕہٕنۍ چھُنہٕ پنُن کینٛہہ۔ توے فرماوان بخاری کہِ حوالہٕ، عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، مےٚ چھُنہٕ نبی تاجدار صلی اللہ علیہ وسلم سُنٛد پلو مبارک زانٛہہ تہہ سان تھوٚمُت۔ سبحان اللہ۔ اللہ تعالیٰ کٔرِن یِمن بُزرگن ایمانٕچ یٲری، یِہُنٛد سایہِ پوشنٲیِن۔ رۄب کے حضور کیٛاہ فرماوان عائشہ صدیقہ، مےٚ چھُنہٕ زانٛہہ حضوٗرن ہُنٛد پلو مبارک تہہ کوٚرمُت کینٛہہ۔ یُس أسۍ آسان چھِ نٔلۍ، حضوٗرن ہُنٛد پلو مبارکٕے زانٛہہ تہہ سان تھوٚمُت۔ عرض آس کرنہٕ، اے اُمتٕچ موج، کیٛازِ؟ فرمووُن، ییٚلہِ نبی تاجدارس دوٚیِم لباسٕے اوس کانٛہہ، سبحان اللہ۔ تہہ سان تھاوہاو کیٛاہ؟ غور کرنے کی بات ہے میانیو جوانو، میانیو بزرگو، سمجھنے کی بات ہے۔ اصلاح بوٗزِو حضوٗر کیٛاہ چھُ فرماوان۔ عائشہ صدیقہ دپان، ییٚلہِ نہٕ تاجدارس دوٚیِم لباسٕے آسہِ ہا، ییٚلہِ نہٕ دوٚیِم لباسٕے اوس، تہہ سان کیٛاہ تھاوہا؟ تٔمِس اوس اکُے لباس، سُے اوسُس کڑان تہٕ چھلان۔ امہِ پتہٕ اوس بیٚیہِ زیبہٕ تن کران سُے لباس۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم کیٛاہ فرموو وۄنۍ؟ یُس لباس زیبہٕ تن آسی، یہِ سمجھِ زِ پنُن، یُس تہہ دِتھ المارن منٛز تھوٚوُتھ، یُس تہہ دِتھ المارن منٛز تھوٚوُتھ، ٹرنکن منٛز تھوٚوُتھ، یُس ونٛدٕ خٲطرٕ الگ، رٮ۪تہٕ کال خٲطرٕ الگ، یہِ واللہ پلو الگ چھُ تھوٚومُت، یہِ سمجھِن پنُن۔ امہِ پتہٕ فرمووُکھ دوٚیِم، اکھ گوٚو یہِ، اَمہِ پتہٕ فرمووُکھ دوٚیِم، دوٚپُکھ، وَلہٕ بوز دوٚیِم کیٛاہ؟ دوٚپُکھ، ییٚلہِ ہسا لُقمہٕ ژےٚ نِش واتہِ، ییٚلہِ کھٮ۪ن چٮ۪ن ژےٚ نِش واتہِ، ترٛیش واتہِ، بَتہٕ واتہِ، چاے واتہِ، کانٛہہ تہِ چیٖز واتہِ، یُس ٲسَس منٛز لُقمہٕ بوٚرُتھ، یہِ تہِ نہ سمجھِ زِ وُنہِ پَنُن کینٛہہ۔ یُس ٲسَس منٛز لُقمہٕ ترٛٲوِتھ، یہِ تہِ سمجھِ زِ نہٕ وُنہِ پَنُن۔ دوٚپُن، پَنُن سمجھِ، ییٚلہِ بۄن کُن وَسہِ یٔڈ منٛز، ییٚلہِ بۄن کُن وَسہِ یٔڈ منٛز، یِہوٚے لُقمہٕ سمجھِ پَنُن۔ یُس وۄنۍ بانَس منٛز چھُ، یہِ سمجھِ زِ پَنُن کینٛہہ۔ یُس گِلاسَس منٛز چھُ موٗجوٗد، یہِ سمجھِ زِ پَنُن کینٛہہ۔ یُس پیالَس منٛز موٗجوٗد، یہِ سمجھِ زِ پَنُن کینٛہہ، بلکہِ سمجھِ زِ پَنُن تیُتُے یہِ بۄن کُن ووٚتھ۔ سبحان اللہ۔ یہِ بۄن کُن ووٚتھُے نہ جانے، ییٚلہِ ژےٚ لُقمہٕ ٲسَس منٛز بوٚرُتھ، ہو سکتا ژےٚ کیٛاہ چھے پَے، موت ہیٚکہِ یِتھسٕے وقتَس منٛز شِکار نِتھ کٔرِتھ۔ بے شک۔ کل نفس ذائقۃ الموت۔ اِنسانَس چھےٚ پتہ۔ حضور کیٛاہ درس دِوان؟ مہ وَن ہُہ تہِ میون، مہ وَن یہِ تہِ میون۔ وَلہٕ وٕنکٮ۪س چھُے غنیٖمت۔ لگ اگر وٕنکٮ۪ن چٲنۍ رۄپَے لَگہِ اِسلامَس، چٲنۍ رۄپَے لَگہِ دیٖنَس، وٕنکٮ۪س چھُے واللہ غنیٖمت موقعہٕ چھُے۔ وٕنہِ اگر چٲنۍ رۄپَے چھِ رَٹَن وول کانٛہہ، دِ وقتا اکھ واتہِ۔ توجہ تھٲیزیو مےٚ کُن۔ وقتا اکھ واتہِ، رۄب کَرِ ہر کٲنٛسہِ، ہر کٲنٛسہِ کَرِ پنٛنِس پنٛنِس گَرَس منٛز برکت۔ یِمَن پرٛانٮ۪ن آسہِ خاصتاً پتہ۔ یِمن یِم ہمسایہِ ٲسۍ نا غریٖب، یِمنٕے نِش کٔرۍزیو معلوٗم، یا تۄہہِ چھُو أتی۔ اَسہِ وٕچھو وۄنۍ کَمٕے کینٛہہ زمانہٕ۔ أسۍ چھِ 20، 25 وُہٕرۍ، 27 وُہٕرۍ۔ یِمو وٕچھ واریاہ کینٛہہ۔ یِمنٕے نِش کٔرۍزیو معلوٗم۔ دٔپۍزیوکھ، نہ حظ، یُس غریٖب اوس تۄہہِ نِش سُہ ہمسایہِ، تٔمۍ سٕنٛز پُزیشنا کیٛاہ آز؟ یِمے وَننو، دَپنو، نہ حظ، تِم چھِ سانہِ کھۄتہٕ اعلیٰ۔ نہ حظ، تِمو بنوو وۄنۍ یِتھ کٲٹھۍ مکان۔ نہ حظ، تِم چھِ آز یِتھ کٲٹھۍ، ییٚمہِ طریٖقہٕ، نہ حظ، سۄ غریٖبی روٗزا تِمن۔ بے شک۔ کیٛاہ فرماوان؟ دپان، وقتا اکھ واتہِ پروردگار کر ہر کٲنٛسہِ گرس منٛز برکت، یعنی ہر کٲنٛسہِ کر پروردگار مال عطا۔ وۄنۍ ونہِ ہا میون جوان، وۄنۍ دِمہٕ بہٕ اسلام خٲطرٕ رۄپیہِ 1000، وۄنۍ دِمہٕ بہٕ زکوٰۃ، وۄنۍ خرچاوٕ بہٕ عُشُر، وۄنۍ دِمہٕ بہٕ واللہ صدقہ فطر۔ دپان، یہِ ژھانٛڈِ گام پتہٕ گام، یہِ ژھانٛڈِ شہر پتہٕ شہر، یہِ ژھانٛڈِ محلس منٛز، یہِ گژھِ یارن دوستن نِش۔ ہتسا چھا سا کانٛہہ زکوٰۃس لایق؟ چھا سا کانٛہہ صدقس لایق؟ چھا سا کانٛہہ عُشرس لایق؟ دپان، اتہِ آسہِ نہٕ عُشرس لایقٕے کانٛہہ، اتہِ آسہِ نہٕ زکوٰۃس لایقٕے کانٛہہ، اتہِ آسہِ نہٕ صدقسٕے لایقٕے کانٛہہ۔ یہِ گژھِ کٲنٛسہِ نِش، یہِ دپٮ۪س، زکوٰۃس ما لایق چھُکھ؟ یہِ دپٮ۪س، کیٛاہ سا چھُکھ ونان؟ رۄبن چھنا تیٖژ برکت کٔرمٕژ؟ بہٕ چھُسن ژھانڈان کانٛہہ تیُتھ انسانا یُس زکوٰۃس لایق آسہِ۔ سبحان اللہ۔ کیٛاہ فرماوان چھِ؟ بوز، دوٚپنَے، سُہ وقتا کٔرزِ یاد، ییٚمہِ ساتہٕ ژٕ مال ہٮ۪تھ وۄنۍ نیرکھ، مگر یہِ مال رٹنہٕ خٲطرٕ آسی نہٕ کٕہٕنۍ تہِ تیار۔ اللہ اکبر۔ یا رسول اللہ۔ یا علی۔ کیٛاہ ووٚنُے حضوٗرو کہِ مال رٹنہٕ خٲطرٕ آسہِ نہٕ پتہٕ؟ وۄنۍ چھِنہ خۄش قسمت وٕنکٮ۪ن تُہۍ، اگر مولوی صٲب آو، ییٚتِکۍ ذمہٕ دار آے، ؤلِو حظ، دارالعلوم خٲطرٕ حظ چھُ آز دیُن، دِیِو رۄپیہِ 1000۔ حالانکہ یُس فقیٖر چھُنہ، قرآن مجیدن چھِنہ ٲٹھ کٔرمٕتۍ بیان، فقیٖر تہٕ مسکیٖن چھِ تِمن منٛز گۄڈٕنیتھ مقدم۔ فقیٖرس چھُنہٕ اجازتٕے یہِ کرِ سوال۔ کیٛاہ؟ یُس فقیٖر آسہِ، فقیٖر کٔمِس چھِ ونان؟ فقیٖر چھِ ونان ییٚمِس توتہِ اکہِ وقتُک کھٮ۪ن چٮ۪ن آسہِ، مگر صاحبِ نصابس آسہِ نہٕ ووتمُت۔ مگر أمِس چھُ اسلام دپان، ژےٚ نہ سا چھُے نہٕ اجازتٕے سوال کرنس، یعنی ژےٚ چھُے نہٕ منٛگنسٕے اجازت، ژٕ منٛگ سا زکوٰۃ، ژٕ منٛگ سا صدقہٕ۔ مسکیٖن چھِ تٔمِس ونان، ییٚمِس نہٕ بِچٲرِس اکہِ ٹایمُک تہِ کھٮ۪ن آسہِ، أمِس چھُ اجازت أکۍ سوال کٔرِتھ۔ فقیٖرس چھُنہٕ اجازت۔ اتھ برعکس، اکھ چھُ تِمو منٛز، اگر انسان، اکھ چھُ تِمو منٛز طالب علم تہِ۔ یِمو منٛز چھِ ٲٹھ تِم قٕسم، تِمو منٛز چھُ مؤلفۃ القلوب، اَمیُک حُکم چھُنہٕ آز کینٛہہ۔ الغرض تِمو منٛز چھُ اکھ جہاد فی سبیل اللہ، تَتھ منٛز حُکمس منٛز چھُ یِوان طالب علم تہِ۔ أمِس طالب علمس چھُ حُکم، یہِ ہیٚکہِ سوال تہِ کٔرِتھ۔ بے شک۔ یہِ ہیٚکہِ کٲنٛسہِ دامنس تھپھ ترٛٲوِتھ، ہے، وَل سا دِ سا زکوٰۃ، ہے، وَل سا اَن سا صدقہٕ، وَل سا اَن سا عُشُر۔ اتھ برعکس فقیٖر ہیٚکہِ نہٕ سوال کٔرِتھ۔ اتھ برعکس اگر حٲج صٲب آسہِ، تٔمِس آسہِ حج کرنہٕ خٲطرٕ گژھُن، أمِس آسہِ نہٕ مال، أمِس تہِ ہٮ۪کو زکوٰۃ یا صدقہٕ دِتھ، مگر یہِ انسان تہِ ہیٚکہِ نہٕ کیٛاہ کٔرِتھ؟ ہے، وَلہٕ حظ، وۄنۍ حظ چھُ مےٚ حجس نیرُن، وۄنۍ دیٖتو مےٚ رۄپیہِ لچھ۔ وۄنۍ حظ چھُ مےٚ ہور عمرہ کرنہٕ خٲطرٕ گژھُن، وۄنۍ دیٖتو مےٚ رۄپیہِ لچھ۔ ہیٚکہِ نہٕ سوال کٔرِتھ، بلکہِ أمِس چھُنہٕ سوال کرنس اجازت۔ طالب علم ہیٚکہِ یہِ سوال کٔرِتھ۔ طالب علمس چھُ اجازت، یہِ ہیٚکہِ سوال کٔرِتھ، یہِ ہیٚکہِ دامنس کٲنٛسہِ تھپھ ترٛٲوِتھ، وَل سا دِ سا صدقہٕ تہٕ دِ سا زکوٰۃ۔ الغرض وٕنکٮ۪س چھُ یِوان تۄہہِ نِش مولوی صٲب دِیِو۔ وقت کٔرِو یاد۔ ییٚمہِ ساتہٕ نہٕ پتہٕ مولوی صٲب یِنٕے نہٕ تُہنٛدِس خدمتس منٛز، تُہۍ دٔپِو، وۄنۍ ہسا یِمہٕ ہاو أسۍ، وۄنۍ ہسا کتھ دِمہٕ ہاو أسۍ مال، مگر یہِ رٹنہٕ خٲطرٕ آسہِ نہٕ تیار، یہِ رٹنہٕ خٲطرٕ آسہِ نہٕ تیار کانٛہہ۔ امہِ پتہٕ فرموو حضور علیہ الصلوۃ والسلام، ترٛیٚیِم سمجھی سُہ چیٖز، اکھ گوٚو یُس پلو زیبہِ تن آسہِ، یہِ سمجھی پنُن، اور یُس لقمہٕ بۄن کُن ووٚسُو، یہِ سمجھی زِ پنُن۔ ترٛیٚیِم دوٚپُن امہِ پتہٕ باقیات الصالحات، یہِ تُہۍ سمجھی زِ پنُن، یہِ رٕژر دُنیاہس اندر ورتاو۔ یہِ دُنیاہس اندر رٕژر ورتاو۔ کٲنٛسہِ دِل پھٕٹراوکھ نہٕ، صلہ رحمی کرن والیو منٛز بنیوکھ، رشتہٕ دارن ہُنٛد خیال تھاون والیو منٛز بنیوکھ، ہمساین ہُنٛد خیال تھاون والیو منٛز بنیوکھ، یِمن دینی طالب علمن ہُنٛد خیال تھاون والیو منٛز بنیوکھ، زن زِ یُتُے لگی پانس سۭتۍ، یُتُے لگی پانس سۭتۍ۔ یُس پتھ کُن مال ترٛووُتھ، یہِ لگی نہٕ بکار، یِم پتھ کُن پلو ترٛٲیِتھ، یہِ لگی نہٕ بکار، یہِ پتھ کُن زٔمیٖن ترٛووُتھ، یہِ لگی نہٕ بکار۔ اس لیے غنیمت کو، موقع کو غنیمت سمجھو، سُہ وقت یِنہٕ برٛونٛہہ روٗزِو رۄب سٕنٛدِ وتہِ منٛز خرچاوان۔ الغرض رۄب کیٛاہ دپان، کنتم خیر امۃ اخرجت للناس تأمرون بالمعروف وتنہون عن المنکر۔ کیٛازِ اسہِ منٛز گژھِ جماعت آسٕنۍ سۄ اکھ جماعت ہسا آسٕنۍ یۄس نیکی ہُنٛد دعوت دی اور برایو نِش، ؤنِو برایو نِش۔ مکاشفۃ القلوب کھوٗلِو، امام غزالی علیہ رحمہ فرماوان، دپان ابو ذر غفاری رضی اللہ تعالیٰ عنہ چھِ روایت کران، سیدنا صدیق اکبر کوٚر اکہِ ساتہٕ حضور علیہ الصلوۃ والسلامس عرض۔ مےٚ کٔر یہِ ضمناً تُہنٛدِس خدمتس منٛز مالس متعلق کتھ۔ بہٕ آوُس یہِ ہٮ۪تھ کہِ دی یتھ دارالعلومس منٛز کیٛاہ چھُ سپدان، یتھ منٛز کیٛاہ چھُ یِوان کرنہٕ، یتھ منٛز کیٛاہ چھُ یِوان ورتاونہٕ۔ فرموو کُس؟ ابو بکر صدیق ونان کٔمِس؟ اچھا، مےٚ کُن، تُہۍ تھٲیِو توجہ مےٚ کُن۔ کٔمِس ونان؟ حضور علیہ الصلوۃ والسلامس، تاجدارا، مےٚ کٔرِو ییٚمہِ کتھِ نِش زینہِ یاب۔ نہ حض او ابا بکر، کمہِ کتھِ نِش؟ دوٚپنس، تاجدارا، اگر أسۍ کانٛہہ انسان چھا سُہ انسان یُس نہٕ دُنیاہس اندر جہاد کرِ، یُس نہٕ دُنیاہس اندر تلوار تُلہِ، یُس نہٕ دُنیاہس اندر یِمن کٲفرن تہٕ مشرکیٖنن سۭتۍ جہاد کرِ، مگر جہاد کرنہٕ بغٲر، شہیٖد گژھنہٕ بغٲر کرٮ۪س پروردگار بروز قیام کہِ دۄہ یِمن شہیٖدن تہٕ یِمن مجاہدیٖن اسلامن سۭتۍ جاے، یِمن سۭتۍ تُلٮ۪س پروردگار العالمین بروز قیام کہِ دۄہ۔ فرماوان حضور علیہ الصلوۃ والسلام فرمووُکھ، او میانیو یارو، میانیو صحابو، کیازِ نہٕ دُنیاہس اندر چھِ تِم مجاہد روزان یِمن پروردگار ملائکن منٛز چھُ فخر کران؟ سبحان اللہ۔ کیُتھ رُت حدیث۔ یِمن پروردگار ملائکن اندر، یِمن پٮ۪ٹھ ملائکن اندر چھُ پروردگار فخر کران۔ یِم چھِ دُنیاہس اندر پھیران، مگر یِم چھِنہٕ کٲفرن سۭتۍ جنگ کران، یِم چھِنہٕ مشرکیٖنن سۭتۍ جنگ کران، مگر یِم ہا چھُ تِمن مجاہدیٖن اسلامن ہٕنٛدِ خٲطرٕ افضل تہٕ بیٚیہِ اعلیٰ۔ سبحان اللہ۔ یِم ہا چھُ تِہنٛدِ خٲطرٕ افضل تہٕ واللہ، تِہنٛدِ کھۄتہٕ افضل تہٕ بیٚیہِ اعلیٰ۔ بوٗزِو کیٛاہ فرماوان امہِ پتہٕ حضور علیہ الصلوۃ والسلام۔ فرماوان سیدنا صدیق اکبر گوٚو عرض گُزار، تاجدارا، مےٚ کٔرِو زینہِ یاب۔ نہ حض یِم کم انسان چھِ، یِمن کم تِم اوصاف آسن، یِم یِمن شہیٖدن ہٕنٛدِ کھۄتہٕ اعلیٰ آسن، یِمن ہٕنٛدِ کھۄتہٕ افضل آسن، یِمن پٮ۪ٹھ پروردگار ملائکن منٛز چھُ فخر کران۔ کیٛاہ کران؟ فخر کران۔ حضورو فرمووُکھ، دوٚپُن، بوٗزِو سُہ انسان، تأمرون بالمعروف۔ دوٚپنکھ، یِمو چھُ تِمے انسان، یِم ہا نیکی ہُنٛد دعوت چھِ دِوان۔ یِم ہا نیکی ہُنٛد دعوت چھِ دِوان، وتنہون عن المنکر، اور بیٚیہِ چھُ بُرٲیو نِش رُکاوان، اور بیٚیہِ ہا چھُ یِمن ہٕنٛدۍ اوصاف تِم، ییٚلہِ یِم کٲنٛسہِ ہٕنٛدۍ محبت کران، یِمن آسہِ رضا ذاتِ ذوالجلال حضرت اللہ، ییٚلہِ یِم کٲنٛسہِ ہٕنٛدۍ بغض تھاوان، یِمن آسہِ اتھ منٛز تہِ رضا ذاتِ ذوالجلال حضرت اللہ۔ چلو، سبحان اللہ۔ ژور وصف کٔرِکھ بیان، ژور اوصاف کٔرِکھ بیان۔ گۄڈٕنیُک، یِم آسن کم؟ امر بالمعروف کرن وٲلۍ، نیکی ہُنٛد دعوت دِنہٕ وٲلۍ، یِم آسن یِمن شہیٖدن کھۄتہٕ افضل، یِم آسن یِہنٛدِ کھۄتہٕ اعلیٰ۔ پروردگار چھُ یِمن رزق دِوان، یِمن چھُ جنت استقبالس، یِمن چھُ جنت منتظر پرٛاران۔ یِم کر کرن یِم دُنیاہی انتقال اور یِم بسن اسہِ سٲنِس باغس منٛز۔ یِم واتن اسہِ نِش، یِمن اسہِ نِش تشریف۔ فرموو گۄڈٕنیُک امر بالمعروف، یِم کیٛاہ دِن؟ نیکی ہُنٛد دعوت اور نہی عن المنکر۔ بیٚیہِ کیٛاہ کرن؟ بُرٲیو نِش رُکاوان۔ اور بیٚیہِ کیٛاہ؟ الحب للہ، رۄب سٕنٛدِ رضا خٲطرٕ محبت، والبغض للہ، رۄب سٕنٛدِ رضا خٲطرٕ۔ ییٚتہِ چھُنہ گوٚمُت آز لُکن یہِ تہِ تھوڑا، تھٲیزیو مےٚ کُن خیال اکھ، ییٚتہِ چھُنہ گوٚمُت قبلہ محترم علامہ مفتی محمد الفت رضا مصباحی صٲب، یِمو اوٚن تشریف۔ نعرۂ تکبیر، اللہ اکبر۔ نعرۂ رسالت، یا رسول اللہ۔ علماء اہل سنت۔ زندہ باد۔ نعرۂ تکبیر، نعرۂ تکبیر، نعرۂ رسالت، علماء اہل سنت، علماء اہل سنت، آل جموں و کشمیر تحریک صوت الاولیاء۔ بس عرض اوسُس کران مختصر، 12:30 تام چھُ مےٚ انشاءاللہ ٹائم، امہِ پتہٕ دِمو حضرتنٕے دعوت، یہِ چھُ بے ادبی۔ تو الغرض کہِ یِہُنٛد تہِ چھُ حُکم۔ بہٕ اوسُس عرض کران تُہنٛدِس خدمت منٛز، تۄہہِ چھا توجہ مےٚ کُن؟ پٔرِو سا، صلی اللہ علیک یا رسول اللہ، وسلام علیک یا حبیب۔ یا حیات النبی، حیات چھُ باعث نجات چھُنا۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلام علیک یا۔ أسۍ پرٛاران چھِ رحمت چ، کر امیدوار یا رسول اللہ۔ اللہ صلی علیک یا رسول اللہ، وسلام علیک یا حبیب۔ خدایا، وقت آخر یتھ جماعت، نبی سُنٛد گوٚژھ بس دیدار آسُن۔ اللہ صلی علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ بس 12-13 منٹن ہٕنٛدِ خٲطرٕ چھُس بہٕ تُہنٛدِس خدمتس منٛز حٲضِر۔ حضرتن تۄہہِ انشاءاللہ 13 منٹہِ بعد دِمو أسۍ حضرتنٕے دعوت۔ بس عرض اوسُس کران، ژور اوصاف کٔرِکھ بیان، اکھ امر بالمعروف، نہی عن المنکر، اور الحب للہ والبغض للہ۔ ابو داؤد شریفس منٛز چھُ حضور علیہ الصلوۃ والسلام فرمو، افضل الاعمال الحب للہ والبغض للہ۔ یہِ چھُنہ گوٚمُت اَسہِ عام۔ ییٚلہِ مولوی صٲب کرِ کُنہِ ساتہٕ عقیٖدٕچ کتھ، عقیٖدٕچ کتھ کرنہٕ بعد چھِ ونان لُکھ، "ہے، یہِ مولوی چھُ فتنہٕ تُلان۔" بے شک۔ ہے، یہِ مولوی چھُ فتنہٕ تُلان۔ مگر اَسہِ ما چھُ تِمن سۭتۍ آسان کانٛہہ زٔمیٖنی نیاے، گرُک نیاے، رشتہٕ دٲری ہُنٛد نیاے، ہمسایہِ گٔری ہُنٛد نیاے؟ ہے، اگر نہٕ أسۍ کرو تہِ یہِ دِیہِ نہٕ زٔمیٖن۔ اَسہِ چھِ حض آسان زٔمیٖنہِ تنازٕ؟ کُنہِ ساتہٕ چھِنہ عقیٖدٕچ کتھ گژھان، پتہٕ چھِ دپان مولویو تُل فتنہٕ۔ مولویو تُل نہٕ فتنہٕ۔ حضور علیہ الصلوۃ والسلام فرمو، یُس انسان کٲنٛسہِ سۭتۍ محبت کرِ، اتھ منٛز آسٮ۪س محبت رضائے ذات ذوالجلال حضرت، اور یُس کٲنٛسہِ سۭتۍ نفرت تھاوِ، اتھ منٛز تہِ آسٮ۪س بغض ذات ذوالجلال، رضائے ذات ذوالجلال حضرت۔ وۄنۍ چھُ ساروِیو اعمالو منٛز ساروی کھۄتہٕ افضل تریٖن۔ کیٛاہ حضرت موسیٰ علیہ الصلوۃ والسلامس تہِ ییٚمہِ ساتہٕ پروردگارن دوٚپ، "او موسیٰ، میانہِ خٲطرٕ کٔرِتھ کانٛہہ عمل؟" تُہۍ تھٲیِو مےٚ کُن توجہ۔ "او موسیٰ، میانہِ خٲطرٕ کٔرِتھ عمل کانٛہہ؟" دپان، یہِ گوٚو پروردگار سٕنٛدِ دربار عرض گُزار، تاجدارا، کیٛازِ نہٕ؟ چانہِ خٲطرٕ پرم نماز، روزٕ، زکوٰۃ، حج، باقی باقی اعمال کرم۔ پروردگارن دوٚپُس، او موسیٰ، یہِ نماز چھِ چانہِ خٲطرٕ دلیل، یِم روزٕ، یِم چھِ چانہِ خٲطرٕ ڈال، یُس یِم تسبیح، باقی چیٖز، یِم چھِ چانہِ خٲطرٕ جنتس منٛز درخت تیار گژھان، یعنی یِم چھِ چانہِ خٲطرٕ برہان تہٕ دلیل۔ ژٕ وَن، میانہِ خٲطرٕ کٔرتھا کانٛہہ عمل؟ موسیٰ علیہ السلامس چھِ یِوان وننہٕ، میانہِ خٲطرٕ کٔرتھا عمل؟ پروردگارس کُن عرض کران، رۄبا، بہٕ چھُس یہِ جملہٕ عٲجز سمجھنس، بہٕ نہ حض ہٮ۪کہٕ نہٕ سمجھِتھ یہِ جملہٕ، نہ حض مےٚ تٔرِو سمجھ کہِ یہِ کیٛاہ گوٚو کہِ میانہِ خٲطرٕ کٔرتھا عمل، حالانکہ بہٕ چھُس چانہِ خٲطرٕ سورُے کران، یہِ کیٛاہ گوٚو میانہِ خٲطرٕ کٔرتھا عمل؟ دوٚپنس، او موسیٰ، مےٚ وَن، ژےٚ کٔرتھا میانہِ خٲطرٕ کٲنٛسہِ سۭتۍ محبت؟ میانہِ رضا خٲطرٕ کٔرتھا کٲنٛسہِ سۭتۍ محبت؟ اور میانہِ رضا خٲطرٕ تھوٚوتھا کٲنٛسہِ سۭتۍ بغض؟ موسیٰ علیہ السلام دپان امہِ پتہٕ، اگر افضل تریٖن عمل چھِ، سۄ چھِ یی، کٲنٛسہِ سۭتۍ اگر محبت تھاوو، یہِ گژھِ دیٖن کِس بلبوٗتس پٮ۪ٹھ آسُن، رۄب سٕنٛدِ رضا خٲطرٕ آسُن۔ اگر کٲنٛسہِ سۭتۍ نفرت تھاوو، یہِ تہِ گژھِ آسٕنۍ رضائے ذات ذوالجلال حضرت۔ اللہ۔ تو عرض اوسُس کران، حضرت موسیٰ علیہ السلام، ییٚمہِ ساتہٕ پروردگار اُہُنٛدُے تذکر چھُس کران، ییٚمہِ ساتہٕ اللہ اللہ تعالیٰ ہس کُن عرض گُزار گژھان، پروردگارا، یُس بوے بیٚیِس بٲیِس، یُس مُسلمان بیٚیِس مُسلمانس نیکی ہُنٛد دعوت دی اور بُرٲیو نِش رُکایہِ، تٔمِس کیٛاہ چھُو تُہۍ پننہِ دربار عطا کران؟ تٔمِس کیٛاہ اجر چھُو تُہۍ عطا کران؟ پروردگار چھُس دپان، او موسیٰ، بوز تٔمِس کیٛاہ چھُس عطا کران۔ دوٚپنس، تٔمِس چھُس أکِس أکِس کلمس بدلہٕ، أکِس أکِس حرفس بدلہٕ، یُس سُہ تٔمِس سۭتۍ کلام چھُ کران، نیکی ہُنٛد دعوت چھُ دِوان، بُرٲیو نِش چھُ رُکاوان، تٔمِس چھُس أکِس أکِس حرفس بدلہٕ اکہِ اکہِ ؤریُک ثواب کران۔ سبحان اللہ۔ أکِس أکِس حرفس بدلہٕ چھُس کران اکہِ اکہِ ؤریُک ثواب عطا۔ اور بیٚیہِ چھِ میٲنۍ رحمت یِوان حیاتس منٛز، یہِ کیٛاہ ترٛاوان نارِ جہنمس، یہِ کیٛاہ ترٛاوان نارِ جہنمس۔ اس لیے تِم مٲلۍ تہِ خۄش قسمت یِم یتھ دارالعلومس منٛز یِتھ اور امہِ پتہٕ ییٚتہِ وقت دِن، پنٕنۍ اولاد سوزن، پنٕنۍ نیٚچی سوزن، پنٕنۍ ہمساے سوزن، پنٕنۍ رشتہٕ دار سوزن، محض امہِ خٲطرٕ یِمن گژھِ دیٖن تہِ آباد، یِمن گژھِ ٲخرت تہِ آباد۔ کیٛازِ تۄہہِ آسہِ بوٗزمُتُے، تۄہہِ آسہِ بوٗزمُتُے کہِ ییٚمہِ ساتہٕ حضرت عیسیٰ علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ اَکہِ ساتہٕ اَکہِ قبرستان کِنۍ چھُس گُزر گژھان، پتہٕ چھُ أکِس قبرِ وٕچھان نار، تیُتھ نار یُس آسمانس سۭتۍ چھُ کتھٕ کران۔ حضرت عیسیٰ علیہ السلام ییٚلہِ وٕچھان، یہِ چھُ دپان، رۄبا، ییٚمِس چھا یُتھ عذاب چلان؟ مگر جلدی چھِ آسان، نیران چھِ، ییٚلہِ واپس چھِ یِوان کینٛہہ کال بعد، حضرت عیسیٰ علیہ الصلوۃ والسلام چھِ أتھۍ قبرِ وٕچھان گُلہٕ گُلزار آسان۔ أتھۍ قبرِ آسان گُلہٕ گُلزار پھٔریمٕتۍ۔ فرماوان حضرت عیسیٰ علیہ الصلوۃ والسلام، یہِ گژھان پروردگار سٕنٛدِ دربار عرض گُزار، رۄبا، بہٕ آس اورٕ، یتھ قبرِ اوس عذاب چلان، مگر یورٕ آس واپس، مگر ییٚتھۍ قبرِ گُلہٕ گُلزار پھٔریمٕتۍ، وجہ کیٛاہ؟ ییٚمِس کِتھ کٲٹھۍ گوٚو یہِ عذاب دوٗر؟ پروردگارن دوٚپُس، او موسیٰ، عیسیٰ، بوز، ییٚمہِ ساتن أمۍ انسانن ییٚمہِ دُنیا انتقال کوٚر، ییٚمہِ ساتن ییٚمۍ انسانن ییٚمہِ دُنیا، ییٚمہِ ساتن ییٚمہِ دُنیا أمۍ انتقال کوٚر، دوٚپنس، أمۍ ٲس پٔتۍ کِنۍ گرٕ واجِنۍ ترٲومٕژ، ییٚمِس پروردگارن بخشش ٲس عطا کٔرمٕژ۔ دوٚپنس، تٔمِس سۭتۍ کوٚر پروردگارن اولاد عطا۔ ییٚلہِ سُہ تھوڑا، ییٚلہِ تٔمۍ بول چال لوگ کرُن، تٔمۍ سوٗز سُہ مکتب۔ درسگاہ سوزُن، قرآن پرنہِ سوزُن، مولوی صٲبس نِش سوزُن، عٲلمس نِش سوزُن۔ فرمووُن، ییٚلہِ تٔمِس نِش زانو یہِ ادب حٲصِل کرنہٕ خٲطرٕ سوزُن، دوٚپنس مولوی صٲبن، پَر سا گوٚبریا، بسم اللہ الرحمن الرحیم۔ دوٚپنس، ییٚلہِ أہنٛدۍ نیٚچی بسم اللہ پوٚر، بسم اللہ الرحمن الرحیم یوت پوٚر، تسمیہ یوت پوٚر، دوٚپنس، پروردگار سٕنٛز رحمت آیہِ برجوش، پروردگار سٕنٛز رحمت آیہِ برجوش۔ کیٛاہ ییٚمۍ سُنٛد نیٚچوٗ مےٚ رحمان ٲسِتھ دُنیاہس اندر پُکار، مےٚ رحیم ٲسِتھ دُنیاہس اندر پُکار، کیٛاہ تُہنٛدِس مٲلِس دِما بہٕ قبرِ منٛز عذاب؟ سبحان اللہ۔ پروردگارن کوٚرُے تُہنٛدے وسیلہٕ أمِس امہِ قبرِ ہٕنٛدِ عذاب نِش آزاد، أمِس کوٚرُے پروردگارن اتھ قبرِ منٛز، پھررٲیِس پروردگارن گُلہٕ تہٕ گُلہٕ تہٕ گُلزار۔ اس لیے عزیزو، اس لیے میانیو جوانو، اس لیے میانیو بزرگو، یہِ چھُ وٕنکیٚن عظیٖم موقعہٕ۔ اگر تُہنٛز رۄپے یتھ دارالعلومس لگہِ، یہِ چھِ تُہنٛز خوش قسمتی کہِ یہِ دارالعلوم، کہِ اللہ تعالیٰ سون نبی تاجدار کرِ سٲنۍ رۄپے پننہِ دربار قبوٗل۔ بدقسمت زٲنۍزیو سُہ پان، یُس رۄپے دپہِ بہٕ دِمہٕ نہٕ، مےٚ ووٚن گۄڈے، کہِ یُس دپہِ بہٕ دِمہٕ نہٕ رۄپے، پتہٕ دپہِ شاید دارالعلوم گژھی نہٕ کھڑا، ییٚتہِ بنی نہٕ، سُہ گژھِ پننہِ جایہِ گُمان کرُن، شاید چھُنہٕ پروردگارن میٲنی یہِ رۄپے کیٛاہ کٔرمٕژ؟ پننہِ دربار قبوٗل کٔرمٕژ۔ میٲنی درسگاہنٕے دارالعلومنٕے کٔر نہٕ میٲنۍ یہِ مٕکٕر رۄپے قبوٗل۔ کیٛازِ حضور علیہ الصلوۃ والسلام فرمو، بس ییٚتھۍ حدیثس پٮ۪ٹھ کرٕ بہٕ اختتام۔ حضور فرمو صلی اللہ علیہ وسلم، لا تزول قدما العبد یوم القیامۃ حتی یسأل عن اربع۔ فرمو، تیٖتِس کالس ہیٚکہِ نہٕ انسان بروز قیام کہِ دۄہ قدم اورٕ یورٕ ہِلٲوِتھ، ییٖتِس کالس تٔمِس ژورن چیٖزن متعلق سوال گژھِ۔ بوٗزِو واللہ، واز زیادٕ پرنٕچ چھنہٕ ضروٗرت کِہیٖنۍ۔ اگر تۄہہِ یہِ حدیث یاد روزِ، مےٚ باسان، تۄہہِ ہیٚکہِ نہٕ دُنیا غٲر آباد گٔژھِتھ کینٛہہ، ٲخرت غٲر آباد گٔژھِتھ کینٛہہ۔ حضور علیہ السلام فرموو، ژورن چیٖزن متعلق گژھِ یہِ سوال۔ گۄڈٕنیُکُے آسہِ عن عمرہ فیما افناہ۔ گۄڈٕنیتھ گژھِ یہِ عمرِ متعلق سوال۔ یۄس رۄبن عمر کٔرٕے عطا، یہِ کتھ منٛز کٔرٕتھ خرٕچ؟ یہِ کتھ منٛز کٔرٕتھ خرٕچ؟ اور امہِ پتہٕ فرمان، وعن شبابہ فیما ابلاہ۔ وَن سا، یۄس یہِ جوٲنی کٔرمے عطا، یہِ کتھ منٛز کٔرٕتھ خرٕچ؟ کیٛاہ جوٲنی منٛز چھُ عبادت کرنس مۄل، الگ مۄل، الگ مزٕ۔ بُزرگی منٛز چھُنہٕ تیوٗت مۄل تہٕ تیوٗت مزٕ آسان عبادت کرنس۔ ییٚلہِ بُزرگ چھُنہ گژھان، أمِس چھُ کۄٹھٮ۪ن ہوش، أچھن گاش، کنن بوزُن، پتہٕ چھُ بِچور أمِس اولاد آسان، پتہٕ چھِ أمِس دپان، ٹاٹھیا، وۄنۍ کر ژٕ کٲم، ژٕ بیٚہہ وۄنۍ اکھ طرف، چٲنۍ کٲم چھِ نہٕ کرٕنۍ، أسۍ ہے چھِ، بیٚہہ ژٕ۔ یہِ بِچور چھُ دپان، بہٕ تہِ لوٚگُس نہٕ گرِ کِہیٖنۍ، وۄنۍ گژھو مسجدِ منٛز، 11 بجہِ نِوان اذان پٔرِتھ، مٔنٛزۍ راتھ کیُتھ 3 بجہِ نِوان اذان پٔرِتھ۔ أمِس چھِ پَیی بہٕ لوٚگُس نہٕ گرِ تہِ کُنے، ییٚتہِ تہِ لگہٕ نہٕ کُنے۔ اس لیے یوٗت جوٲنی منٛز، یوٗت اَتھ جوٲنی منٛز پروردگارس پسند عبادت کرٕنۍ چھِ، تیٖژ چھنہٕ بُزرگی منٛز اللہ تعالیٰ ہس عبادت پسند کرٕنۍ۔ توے فرمو حضورو، "وعن شبابي فيما أبلاه"، وَن سا، یۄس یہِ جوٲنی مےٚ عطا کٔرٕے، یہِ کتھ منٛز کٔرٕتھ خرٕچ؟ اتھ چھُ شیخ کامل فرماوان، لۄکچارٕ رووُم منٛز غفلتس، وۄنۍ پیوم ژٮ۪تس غرقہِ وِزِ نوٗ۔ بٔڑِتھ کیٛاہ شوٗب چھم اتھ عبادتس، وۄنۍ پیوم ژٮ۪تس غرقہِ وِزِ نوٗ۔ امہِ پتہٕ فرمو حضورو، "وعن ماله"۔ امہِ پتہٕ گژھِ مالس متعلق سوال۔ امہِ پتہٕ گژھِ مالس متعلق سوال۔ اور "من أين اكتسبه فيما أنفقه"۔ یہِ مال کمہِ طریقہٕ کوٚرُتھ حٲصِل تہٕ یہِ کمن وتن خرچووُتھ، اتھ متعلق تہِ گژھِ سوال۔ اگر انسان حرام کمایہِ، رشوت رٔٹِتھ، سوٗد رٔٹِتھ، ہاں، امہِ پتہٕ جٲیز ناجٲیز طریٖقو مال حٲصِل کٔرِتھ، امہِ پتہٕ دَپہِ، وۄنۍ دِمہٕ بہٕ کرور مسجد، یہِ دیُن چھُ فضوٗل۔ کیٛازِ؟ أمِس گژھِ اتھ تہِ سوال و جواب۔ ہے، ژےٚ ما سا کوٚرُتھ ناجٲیز طریٖقو حٲصِل؟ ژےٚ ما اوسُے اتھ منٛز، کتھ مالس منٛز ترٛووُتھ رشوتُک کانٛہہ داغ، مُکرُک داغ؟ اگر دۄدٕ ٹپ آسہِ نا، پتہٕ گژھِ اتھ منٛز شرابُک اکھ قطرٕ۔ چیٚیا کانٛہہ انسان؟ چیٚیا کانٛہہ انسان؟ ہاں؟ کیٛازِ؟ تتھ منٛز ہے غٲلب آسان چھُ دۄدٕے، اکھ قطرٕ گوٚژھ، پتہٕ کیٛاہ گژھِ؟ اکھ قطرٕ زن گوٚو، کانٛہہ ہیٚکہِ نہٕ کٔرِتھ برداشت بچون۔ یہِ چھُ ناپاک، یہِ گوٚو ناپاک سورُے، یہِ چھُنہٕ چیوٚن جٲیز۔ یِتھے کٲٹھۍ اگر مال کماوان کماوان اَسہِ کُنہِ جایہِ کوتاہی گٔے، حرام کٔر، کُنہِ جایہِ کانٛہہ غلطی کٔر، کانٛہہ کٲم کٔر، ییٚمہِ کہِ وجہ سۭتۍ سٲنۍ یہِ حلال کمٲے کیٛاہ گژھان؟ برباد چھِ گژھان۔ اس لیے یِکُن چھُ خیال تھاوُن، سَنُن چھُ، بہٕ کِتھ کٲٹھۍ چھُس کماوان تہٕ بہٕ کِتھ کٲٹھۍ چھُس خرٕچ کران، اور بہٕ کمن دارالعلومن چھُس دِوان، بہٕ کتھ درسگاہ چھُس دِوان، بہٕ کمن طالب علمن چھُس دِوان۔ اوکُن چھُ بھرپوٗر انسانس خیال تھاوُن۔ کیٛازِ حضور علیہ الصلوۃ والسلام فرموو بیٚیِس حدیثس منٛز تہِ، دوٚپُکھ، انسان چھُ "الكيس من دان نفسه"، دوٚپُکھ، چالاک چھُ سُہ انسان یُس پننِس نفسس محاسبہٕ کرِ۔ یہِ مالٕے آو، نیٚچوِس ہے 10,000 آے، کورِ رۄپیس 10,000 آے، یِم کتہِ آے؟ أمے أنۍ تہٕ أنۍ کتہِ؟ أمے خرچٲے تہٕ خرچٲے کتہِ؟ أمۍ کِتھ کٲٹھۍ أنۍ یِم پونٛسہٕ؟ یہِ خاندارس گژھِ آسٕنۍ ذمہٕ دٲری۔ امہِ پتہٕ فرمووُکھ، "وعن ماله من أين اكتسبه فيما أنفقه"۔ یہِ مال کِتھ کٲٹھۍ اوٚنُتھ حٲصِل کٔرِتھ تہٕ کِتھ کٲٹھۍ خرچووُتھ۔ امہِ پتہٕ فرمووُکھ ژوٗرِم، دوٚپُکھ، "وعن علمه"۔ امہِ پتہٕ گژھِ علم کِس بارس منٛز۔ "ماذا عمل فيه"، وَن سا کتھ حدس تام کٔر تتھ علمس پٮ۪ٹھ عمل۔ انشاءاللہ تُہۍ چھِو بوزنٕے انشاءاللہ علماء کرام۔